متہِ روز دما روز درم چانہِ لولرے، شۄنہِ دار بٔنگرِ سۄنہٕ سٕنٛز مےٚ گرم چانہِ لولرے، اوہو چانہِ لولرے۔ نو ؤسۍ یا ترٛٹھ، ژٕ کُس روزدار چھُکھ؟ نو لگہِ ہا وۄنۍ یتھ بہٕ زن روزٕ ہا روزٕ۔ ژٕ وٕچھ، راتھ کوٚر مےٚ میادس ایکس رے، اتہِ درٛاے ژےٚ چھے أڑِچ۔ ژٕ وَن خۄدا را، بہٕ ہٮ۪کا وۄنۍ روزدار روٗزِتھ؟ نو ییٚتہِ پٮ۪ٹھ کوٚش چھُ بنٲیِتھ؟ ہتو تا کاسہِ زبر کیٛازِ آسان چھُے کاسہِ زبر؟ نو میادٕ چھِ أڑجہِ، یہِ چھُ کرٛیک گوٚمُت منٛزس۔ مےٚ کھیوٚو نا یَوٕ بتہٕ زیادٕ۔ سُہ بتہٕ گوٚو زیادَے پہن، تٔمۍ کوٚر أڑجہِ اثر۔ اَمے موٗجوٗب گوٚو پتہٕ یہِ مسلہٕ۔ نتہٕ آسہٕ ہا بہٕ روزدار بِہِتھ، بہٕ دَرٕ ہا شوالٕکۍ 6 دۄہ تہٕ بیٚیہِ دَرٕ ہا 40 دۄہ۔ ژےٚ چھے مٲلۍ سٕنٛز پَیی۔ ژےٚ چھے پَیی۔ ژےٚ دوٚپ یہِ مسہِ منٛز اَکُے چیٖز کَرُن۔ کیٛاہ؟ سُہ گوٚو نعت وَنُن۔ بیٚیہِ چھُکھ ژٕ چھُکھ وَنان غلط، بیٚیہِ چھُکھ ژےٚ اورٕ تَگان کیٛاہ کَرُن مسہِ منٛز؟ بہٕ اگر نعت گوٚژھ تَگُن، مےٚ چھُنہٕ بیٛاکھ نعت تہِ تَگان۔ کُس؟ وقف لکل دندلنی، وقف لکل دندلنی۔ ماہِ رمضان گۄناہ چھُ کھالان، نہ چھُکھ روزدار روزان نہ کینٛہہ۔ ژٕ وَن تہٕ وۄنۍ کَتھ، ماجہِ گۄڈٕ بَتہٕ پھوٚل۔ نو ؤسۍ یا ترٛٹھ، نو سحرس ہے کھیوٚوُتھ اَکہِ لَٹہِ، وۄنۍ کھیٚکھا وٕنکٮ۪ن بیٚیہِ؟ اَدٕ وۄنۍ ژےٚ چھے پَیی مول چھُ بٮ۪مارٕے آسان، دَپُس بَتہٕ پھوٚلہ رَن۔ مگر یِن ہمساین گژھِ شیخ۔ کیٛاہ بَلایا تھٲومٕژ ژےٚ ییٚتھَس یہِ؟ نو ژےٚ کیٛاہ موٗ ووٚنمُت، یہِ کَتھ لَگہِ موٗ؟ تو میادس، میادس، تو میادس چھُم تیزر، میادس چھُم تیزر گژھان۔ نو دود کَتھ چھُے ژےٚ دود؟ دود دوٚپمَے نا لڑٕ کانہِ۔ تو لڑٕ کانہِ چھَم پتھر، بہٕ کِتھ کٲٹھۍ ہٮ۪کہٕ روزدار روٗزِتھ؟ ژٕ وَن مےٚ۔ مگر یِمن گام والٮ۪ن گژھِ یورٕ شیخ، تِمن چھِ پتہ یہِ چھُ روزدار روزان۔ روزدار ہٮ۪کھ، اکھ ہٮ۪کھ پانس عزت، بیٚیہِ تہِ ہٮ۪کھ اَسہِ تہِ عزت، بیٚیہِ دِیہِ خۄداے اجر تَمیُک۔ اَدٕ خۄداے چھُ پتہٕے، میٲنۍ چھِ خۄدایَس پتہٕے۔ بس، اَتھ چھَس پَے۔ أمِس ٲس گۄڈٕ پٮ۪ٹھَے پتہٕے، ژٕ دِ نظر، مسواک چھُ مےٚ تھوٚمُت چانہِ کھۄتہٕ بوٚڑ۔ نو، یہِ ٲس اَکٕے پاو آسان، ژےٚ چھےٚ یہِ تھٲومٕژ۔ مےٚ تھایہِ ستھ پاو، مےٚ تھایہِ ستھ پاو۔ اورٕ گوٚژھ لُکن باسُن، نہ، یہِ چھُ پکہٕ روزدار۔ نہ تۄہہِ گنٛد گژھِ، ژٕ وَن مےٚ، مےٚ کوٗتاہ عزت چھُ گامَس منٛز، چھُم نو؟ عزت چھُم نا گامَس منٛز؟ ژٕ کر کٲم وۄنۍ، کٲم کر۔ ییٚلہِ مسجد منٛز چھُ گژھان، تَتہِ چھِ بوٗٹھ کھٔنٛڈۍ وَسان ژےٚ۔ ژٕ کر کٲم، ژٕ کر بَتہٕ پھوٚل اَپٲرۍ۔ مےٚ لٔجی بۄچھِ صحیح۔ بَتہٕ پھوٚل تام۔ نیر لگے جلدی پَہَم۔ مےٚ تھٲیزِ نظر، کانٛہہ ما یی اورٕ۔ نیر جلدی پَہَم۔ کوٚت گوٚو یِم جانوَر گا؟ یوٗت ٹایم چھُ لگان بَتہٕ اَننَس۔ ژٕ کر وۄنۍ کٲم، نیر مےٚ دروازَس پٮ۪ٹھ، یہِ تھاو نظر اورٕ۔ اگر آوُے کانٛہہ، دٔپۍ زِ سُہ چھُے نہٕ ییٚتہِ، سُہ یی نٮ۪ماز پَران، ہاں؟ نیر گژھ۔ یِتھِس ترٛٹھ لُکھ لٔگۍ آرمی منٛز تہٕ پُلیٖسَس منٛز۔ مےٚ پٮ۪وان دُہٕلۍ کھَلَن بِہُن دۄہَے رٲچھ۔ تاوَن۔ غلام نبی ہے۔ تاوَن کیٛاہ با پیوٚو؟ غلام نبی، کَتہِ چھُکھ ہے؟ کُس تام کیٛاہ با آو ہے، سُہ چھُے نہٕ ییٚتہِ، سُہ چھُے نہٕ ییٚتہِ۔ ہے، ژٕ کوٚت چھُکھ ژےٚ؟ بہٕ چھُسے نہٕ ییٚتہِ، سُہ چھُے نہٕ ییٚتہِ۔ غلام نبی کَتہِ؟ سُہ چھُنہٕ ییٚتہِ، سُہ چھُنہٕ ییٚتہِ۔ کیٛاہ سا چھُکھ وَنان، مےٚ چھِ حٲج صٲبَس سۭتۍ کٲم۔ ہے، حٲج صٲب چھُنہٕ آز ایویلیبل کینٛہہ، سُہ گژھِ عیٖذ پَتہٕ ایویلیبل۔ نہ سا، بہٕ پیارٕ 2 مِنٹَن۔ ماہِ رمضان کِس رٮ۪تَس چھُ آسان ویٚستہٕ۔ بہٕ کَتہِ مانہٕ، بہٕ پیارٕ 2 مِنٹَن ییٚتھی۔ ہے، نہ سا، ژٕ ییٖزِ عیٖذ پَتہٕ یور۔ ہے، نہ سا، مےٚ چھُ أمِس سۭتۍ مِلُن۔ ہے، نیر سا، ہے، سُہ چھُ عیٖذ پَتہٕ ہسا یی یور، نیر سا۔ ہے، کیٛاہ سا چھُکھ کران؟ عیٖذ پَتہٕ نِیہِ سُہ مُلاقات پَنٕنۍ، سُہ چھُ ویٚستہٕ نفر۔ نیٚچوٗ ترٛووُس بہٕ اَندَر کینٛہہ۔ وۄنۍ وٕچھ دارِ کَنہِ غلام نبی کیٛاہ کران۔ یہِ چھِ شاید دُہُل کاو۔ ہے، السلام علیکم، السلام علیکم، ہے۔ وعلیکم السلام۔ ہے، مگر یِم چٲنۍ نیٚچوٗ ترٛاوُس بہٕ أنٛدرٕے۔ ہے، مےٚ چھِ آسان وٕنکیٚس نا تھوڑا چھُس بہٕ عبادتس منٛز آسان۔ مےٚ چھِ اَمے موٗجوٗب گٔمٕژ رُکاوَٹ۔ ہے، وٕنکیٚس حظ چھِ 2:30 بجے، وٕنکیٚس کُس عبادت کرِ؟ بہٕ چھُس کران عبادت۔ بہٕ چھُس بدل نفر، بہٕ چھُس تِرلٲنۍ سۭتۍ نا۔ مےٚ چھِ عبادت کرنس۔ مےٚ وٕچھ یَتھ اوس وٕنی پھٮ۪رنَس سۭتۍ کیٛاہ تام۔ ہے، نہ سا، یہِ چھُے نہٕ کِہیٖنۍ، یہِ چھُنہٕ کِہیٖنۍ، یہِ چھُ کٲشُر، یہِ چھُ مطلب تسبیح حظ، تسبیح۔ ہے، نہ سا، ژٕ وَن، ژٕ چھُکھ دُہُل کاو شاید۔ تسبیح دوٚپمَے نا، تسبیح ہے، کیٛاہ سا گوٚو؟ مےٚ وٕچھ اَتھ منٛز سفید بَتہٕ ہیوٗ شاید۔ ہے، نہ سا، نہ، یہِ چھِ تسبیح سفید۔ کیٛاہ ہسا گوٚو ژےٚ؟ بہٕ روزا دُہُل کاو؟ ہے، میون ناو ہسا اورٕ مشہوٗرس۔ نہ سا، مےٚ وٕچھ، مےٚ پلیٹ ہسا وٕچھ۔ کران پیٖر کٔرِتھ کَتھ، پیٖر کٔرِتھ۔ مےٚ وٕچھ پلیٹ ہیوٗ کیٛاہ تام۔ کُس پلیٹ ہا؟ یہِ چھُ مےٚ ترٛٲوِتھ پلیٹ کوٚٹھِس، یِہوے چھُس وٕچھمُت۔ یہِ چھُ مےٚ کۄٹھیُک پلیٹ، بِذٲتی آو ژےٚ یِہوے ہیوٗ۔ ژٕ روزدار چھُکھا؟ ہے، تیٚلہِ کیٛاہ سا، بہٕ چھُس یہِ چھُ اَمے موٗجوٗب ژےٚ تھوڑا نا گوٚمُت روزدٲری سۭتۍ، کۄٹھیُک پلیٹ چھُ گوٚمُت۔ ہے، کۄٹھیُک پلیٹ کَتہِ ییٚتہِ چھُ مےٚ کیٛاہ کاغذ نمبر؟ ہے، تیٚلہِ چھِ خبر کیٛاہ دٔلیٖل گٔمٕژ ژےٚ یہِ۔ تیٚلہِ چھُے گوٚمُت دُگوٹ۔ بہٕ کھٮ۪ما بَتہٕ؟ تَلہٕ سا، ژٕ پھیران دۄد۔ بہٕ چھَس پریگننٹ۔ بہٕ چھَس پریگننٹ۔ ہے، کیٛاہ سا چھُکھ وَنان ژٕ بیکل کہِ ژٕ ہے، یہِ بَنیا تھوٚد تُلُن، یہِ بَنیا تھوٚد تُلُن، یہِ بَنیا تھوٚد تُلُن۔ ہے، نظر اکھ دِمہٕ بہٕ۔ ڈاکٹر چھُکھا نظر دِیا؟ ہے، مےٚ ووٚن نا، نیر حظ، ہے، توتہِ اکھ نظر، اکھ نظر دِمہٕ بہٕ۔ ہے، کٲم کیٛاہ ٲسٕے؟ وَن سا وۄنۍ سیوٚد، کٲم کیٛاہ ٲسٕے؟ مےٚ دوٚپ، ہمسایَس سۭتۍ چھِ کران خٲر پٲٹھۍ۔ اَدٕ کوٚرُتھ نا خٲر پٲٹھۍ، وۄتھ وۄنۍ نیر۔ وۄنۍ نظر اکھ دِمہٕ بہٕ توتہِ۔ ژٕ نیر کیٛاہ ییٚتہِ کِنہٕ بہٕ ژھٕنَے چپاتھ وۄنۍ، نیر سا وۄنۍ۔ یہِ کیٛاہ بَتہٕ پھوٚل پَتھر ییٚتٮ۪ن؟ ہے، یہِ ہسا چھُ، دوٚپُے نا، یہِ چھُ تسبیح ہُنٛد مالہِ پھوٚل پیوٚمُت۔ وۄتھ وۄنۍ۔ نہ سا، توتہِ دِمہٕ بہٕ اکھ نظر۔ ہے، أمِس کیٛاہ سا گوٚو؟ ہے، یہِ کوٚت آے؟ کَر تَن نٮ۪بر ہتا، ہا؟ أمۍ کیٛاہ مُصیٖبت اوٚن تُلِتھ؟ ہے، پیار سا، ہے، اکھ مِنٹ، ہے، اکھ مِنٹ، پیار سا، اکھ مِنٹ۔ ژٕ مےٚ دروازٕ۔ ہے، اکھ مِنٹ، پیار سا۔ نظر اکھ دِمہٕ توتہِ۔ ہاے خۄداے میٛانہِ، یہِ نہ سا چھُنہٕ کِہیٖنۍ، کیٛاہ وَنہٕ؟ پیار سا، کِہیٖنۍ۔ ہے، یہِ چھُے مےٚ کوٚٹھِس پلیٹ۔ دوٚپمَے، یہِ چھُ کوٚٹھیُک پلیٹ۔ ہے، غلام نبی، ڈاکٹرن دوٚپ، کوٚٹھِس لگی پلیٹ یِہوے۔ ہے، ژٕ وَن، بہٕ چھُس روزدار۔ مےٚ اوس نا، ژےٚ چھا پَے مسلہٕ کیٛاہ چھُ؟ اَمہِ سۭتۍ چھُنہٕ گژھان دُہٕے کھٮ۪و کینٛہہ۔ ہے، مگر تۄہہِ نہ چھُو مٲلۍ پٲٹھۍ، تۄہہِ چھُو مٲلۍ پٲٹھۍ ژوٗر۔ ژٕ چھے سحر کھٮ۪وان وٕنکیٚس۔ ژٕ چھُکھ نا وٕچھان؟ وٕچھ دِ نظر، میادس کیٛاہ تکلیٖف چھُ، أڑِج پھٕٹمٕژ۔ ہے، میادس کۄس چھِ أڑِج آسان؟ ڈاکٹرن ووٚن نا، ژٕ کیٛاہ ڈاکٹر چھُکھا؟ یہِ سیوٚدُے سورُے چھُ باسان نرِ ہٕنٛز، نرِ ہٕنٛز۔ ہے، یہِ چھُنا، یہِ چھا پتہ کیٛاہ چھُ؟ مےٚ گوٚو نا، یَوٕ گوٚو نا مسلہٕ گوٚو نا۔ ہے، کُس ہسا مسلہٕ؟ لُکن ہٕنٛدٮ۪ن گرن ہٕنٛز کیٛاہ تھایَکھ ژٕ پتہ یارٕ؟ ژٕ کتہِ یِکھ تٔمِس خبرِ؟ ییٚتہِ وٕچھ مےٚ، ہے، ییٚتہِ وٕچھ مےٚ سہل لایٹ چھِ گژھان یَلہٕ۔ دوٚپمَے ژٕ کتہِ یِکھ خبرِ؟ مےٚ ہسا گوٚو یَوٕ آسان لٲنۍ مِلان پیٚیہِ نا ترٛٹھ، یہِ سارسٕے پاور۔ ہے، سہل نَے چھِ آسان لایٹ، أسۍ پاور اوس ژلان شہر، سہل اوس ژلان پاور۔ دوٚپمَے مسلہٕ گوٚو یَوٕ۔ کیٛاہ مسلہٕ گوٚو؟ مےٚ لوٚگ دب۔ ڈاکٹرن دوٚپ کۄٹھیُک پلیٹ چھُ یہِ کیٛاہ یِہوٚے لاگ۔ اَدٕ وۄنۍ چھِ أمۍ پاورن اوٚنمُت اَتھ بَتہٕ۔ اَدٕ مےٚ چھا خطا یہِ؟ ژٕ وَن تہٕ مےٚ گۄڈٕ کَتھ۔ سہلنٕے پاور چھِ گژھان یَلہٕ۔ ییٚتہِ اَنہِ گٔٹ آسان۔ زنان مےٚ آسان، یہِ چھُنہٕ ہۄتھ منٛز کھٮ۪وان کینٛہہ، یہِ چھُ أچھ دَپان أچھ ما لَگہِ۔ یہِ چھُنہٕ کھٮ۪وان گاشَس۔ ہے، اَنہِ گٔٹہِ منٛز کُس بَتہٕ یی کھٮ۪نہٕ؟ ہے، وۄنۍ کر سا کٲم، تۄہہِ کَرُن نٮ۪بر۔ مہربٲنی کر۔ ہے، گۄڈٕ ؤنِو سا مےٚ، مےٚ چھا، وۄتھ سا، وۄتھ سا تھوٚد ییٚتٮ۪تھ۔ ہے، یہِ بَتہٕ، یَتھ منٛز کیٛاہ بَتہٕ یی؟ وٕچھ مِسواک نظر۔ ہے، کر چھُ یہِ مِسواک؟ ہے، وۄتھ سا، نیر سا، نیر سا۔ ہے، گۄڈٕ ؤنِو تُہۍ، گۄڈٕ ؤنِو مےٚ، اچھا۔ یہِ گوٚو ظُلُم۔ نو، لُکن چھُکھ ژٕ وَنان ییٚتہِ بہٕ چھُس، تَتہِ کیٛاہ وَنَکھ اللہ تعالیٰ ہَس؟ لُکن چھُکھ ژٕ وَنان بہٕ چھُس ییٚتہِ روزدار، ہُہ۔ نو، وۄنۍ تکلیٖف۔ خۄدایَس کیٛاہ جواب دِ؟ تکلیٖف اوسُم۔ نو، کُس تکلیٖف؟ مےٚ چھِ بۄچھِ لگان، مےٚ ذٲتی بۄچھِ لگان زیادٕ۔ روزدٲری سۭتۍ ییٚلہِ فرق گژھِ یا تکلیٖف۔ وَلو۔ نو، ییٚلہِ نہٕ تَتہِ کیٛاہ وَنَکھ اللہ تعالیٰ ہَس؟ بۄچھِ لگان، نو، نَتہٕ روزٕ ہا نہ بہٕ روزٕ۔ نو، ژٕ وَن مےٚ۔ آز یوٗتاہ عظیٖم رٮ۪تھ اوس، آز کَمہِ، روزٕ کَمہِ خٲطرٕ یِوان؟ پنٕنۍ یِم گۄنہَن تِمن گژھِ ہا مغفرت۔ نو، ییٚلہِ آسہِ دُہٕلۍ خبرِ، ییٚلہِ نہٕ آسہِ خۄداے سٕنٛز عبادت کَرٕنۍ، پَتہٕ کر کَرو أسۍ؟ سُہ ہن چھُ پوٚز۔ وَلہٕ پَگہٕے پٮ۪ٹھ روزٕ بہٕ روزدار، بہٕ پَرٕ نٮ۪ماز۔ نہ، سُہ چھُنہ سُہ آفر یِوان مٔنٛزۍ، آز کٔرِو ڈِسکاوُنٛٹ چھُ۔ آ۔ گوٚو ماہِ رمضان چھُ تِتھَے پٲٹھۍ۔ ماہِ رمضان چھُ یِوان اَمے موٗجوٗب، ہے، یَتھ منٛز چھُو تۄہہِ مطلب اَکھ نیکی کٔرِو، 70 نیکیَن چھُو برابر۔ نو، ژٕ چھُکھ آز بیٚہوان دُہٕلۍ کھاو۔ نہ، سُہ ہن چھُ پوٚز، سُہ ہن چھُ پوٚز۔ توتہِ ٲسۍ روزدار بیٚہوان۔ نہ، وۄنۍ پَگہٕے پٮ۪ٹھ روزے بہٕ روزدار۔ نہ، مےٚ کوٚر یہِ آز پٕلان۔ وۄتھ ژٕ یہِ، وۄتھ ژٕ بَتہٕ ہور۔